بچو، السلام علیکم۔ أسۍ ٲسۍ پران سٔتمہِ جمٲژ ہُنٛد سبق بابا جتوٗ، تہٕ آز لیکھو أسۍ تَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، بابا جتوٗ کر اوس زامُت؟ جواب گوٚو، بابا جتوٗ اوس 1421 عیسوی منٛز زامُت۔ دوٚیِم سوال گوٚو، بابا جتوٗ کَتھ جایہِ اوس زامُت؟ تَتھ جایہِ کیٛاہ اوس ناو؟ گۄڈٕنیُک سوال اوس اَسہِ کر زاو؟ دوٚیِم سوال گوٚو، کَتھ جایہِ اوس زامُت؟ بابا جتوٗ اوس جوٚمۍ صوبہٕ کِس گہار گامَس منٛز زامُت۔ جوٚمۍ صوبہٕ کِس أکِس گامَس چھُ ناو گہار، تٔتی اوس بابا جتوٗ زامُت۔ لۄکچار پٮ۪ٹھَے کَم کَم رٕژ کامہِ اوس بابا جتوٗ کران؟ اَسہِ پوٚر اوترٕ تہِ، لۄکچار پٮ۪ٹھَے اوس بابا جتوٗ نیک کامہِ کران، دَیہِ سٕنٛز عبادت کران، خۄداے سٕنٛز، پرٛٮ۪تھ کٲنٛسہِ اَتھٕ روٚٹ کران، اَکار بَکار یِوان، حلال رِزِق اوس کماوان، بۄچھِ ہَتٮ۪ن اوس کھیٛاوان چاوان تہٕ ظُلمَس تہٕ ظٲلمَس خلاف اوس لڑان۔ بیٛاکھ سوال چھُ اَسہِ، بابا جتوٗ کیٛازِ ژوٚل پَنُن گام ترٛٲوِتھ؟ تِکیٛازِ تَس ٲس سُہ پَنٕنۍ ماس، تَس ٲسۍ نیٚچِوۍ۔ تِمو ییٚلہِ وُچھُکھ بابا جتوٗوَس ہسا چھِ سٲری عزت کران، تہٕ تِم ٲسۍ تَس واریاہ ستاوان، تہٕ ییٚلہِ یہِ تنٛگ آو تہٕ یہِ ژوٚل پَنُن گام ترٛٲوِتھ، تِکیٛازِ رِشتہٕ دار ٲسِس رنٛگہٕ رنٛگہٕ اِزا واتناوان۔ بیٛاکھ سوال گوٚو، بابا جتوَن کِتھ کٔنۍ وۄپدوو بےٚ بَو زٔمیٖنَس گُتُل فصل؟ یُس أمِس بےٚ بَو یہِ زٔمیٖن دیُتُکھ، یہِ پھانٛٹ زٔمیٖن دیُت أمۍ جٲگیٖردارَن، أمۍ کِتھ پٲٹھۍ بَنوو یہِ فصل وۄپداونَس لایق؟ بےٚ بَو زٔمیٖن گوٚو یَتھ نہٕ فصل بَنہِ کِہیٖنۍ۔ دَپان بابا جتوَن ہسا کٔر اَتھ زٔمیٖنَس پٮ۪ٹھ واریاہ محنت۔ سُہ ہسا اوس بانٛگہِ نیران تہٕ ژانٛگہِ اَژان، کوٚٹھ تہٕ کَلہٕ مِلوِتھ کٔرٕن تھکہٕ روٚس کٲم۔ تہٕ یِتھ پٲٹھۍ کوٚرُن پھانٛٹ زٔمیٖن۔ پھانٛٹ زٔمیٖن گٔے یہِ بنجر زٔمیٖن فصل وۄپداونَس لایق۔ دَپان بابا جتوَن کیٛازِ دیُت پوٚتُس پَنُن زُو؟ دَپان تَس ہسا اوس سرکارَس سۭتۍ یہِ فٲصلہٕ گوٚمُت زِ یُتھُے اَتھ کیٚنٛہہ فصل بَنہِ، اَسہِ ترٛےٚ حِصہٕ رَٹَکھ ژٕ تہٕ ژوٗرِم حِصہٕ دِکھ اَسہِ۔ دَپان مگر ییٚلہِ واریاہ فصل درٛاو، یِمَن سرکارَس ہسا گٔے لالٕچ۔ تِمو ووٚنُکھ أمِس، اَسہِ دِ ژٕ وۄنۍ نٮ۪صفہٕ، نٮ۪صفہٕ رَٹھ ژٕ تہٕ نٮ۪صفہٕ دِ اَسہِ۔ تہٕ دَپان أمۍ نَسا کٔر نہٕ یہِ نااِنصٲفی برداش کیٚنٛہہ، تہٕ أمۍ ہسا دیُت پَنُن زُو۔ یہِ ہسا کھوٚت یِمنٕے کٕنکَس پٮ۪ٹھ تہٕ بٔڑووُن پانَس شرٛاکھ یٔڈ منٛز تہٕ مورُن پَنُن پان۔ اَتھ نااِنصٲفی پٮ۪ٹھ دیُت تٔمۍ پَنُن زُو، تِکیٛازِ سرکارَس گٔے لالٕچ۔ تِمو دوٚپُکھ أمِس، اَسہِ دِ ژٕ وۄنۍ نٮ۪صفہٕ فصل۔ تِمو ییٚلہِ وُچھُکھ کٕنکہٕ اَمبارا درٛامُت، تہٕ تٔتھۍ پٮ۪ٹھ ہسا دیُت تٔمۍ پَنُن زُو۔ تَس گٔے نہٕ یہِ نااِنصٲفی برداش کیٚنٛہہ۔ ٹاٹھیو بَچو، تُہۍ لیکھِو یِم سوال۔ وُنہِ چھِ اَسہِ اَتھ واریاہ سوال کیٚنٛہہ لیکھٕنۍ۔ اِنشاء اللہ تِم لیکھو أسۍ پَگاہ۔